السلام علیکم، آز بناوو أسۍ اَمبہِ الگ الگ دۄن قٕسمن ہٕنٛزٕ آیس کریٖمہٕ، واریاہ مزٕدار تہٕ بیٚیہِ سہل بناوُن۔ ییٚلہِ تُہۍ یہِ آیس کریٖم بنٲیِو، پتہٕ کھیٚیِو، تُہۍ وٕچھِو تۄہہِ کیُتھ مزٕ لگہِ۔ گرمس منٛز چھِ آیس کریٖم کھٮ۪نس لگان الگٕے مزٕ، ییٚلہِ پتہٕ گری بناوو تیٚلہِ گوٚو زیادٕ اصل۔ تہٕ مےٚ تہِ چھِ پانس آیس کریٖم واریاہ خۄش کران۔ تہٕ پٔکِو کرو أسۍ جلدی جلدی شروٗع۔ مےٚ اوس یتھ لۄکٹِس مِکسی جارس منٛز کھنٛڈس 2 چمچہٕ ترٲومٕتۍ لۄکٹہِ لۄکٹہِ، تہٕ اتھ بنوو مےٚ یہِ پاوڈر۔ مِکسر گرائنڈر استعمال کٔرِتھ چھِ أسۍ یہِ پاوڈر بناوان، یہِ چھِ أسۍ گرِ استعمال کران۔ تہٕ بیٚیہِ چھُ مےٚ یہِ ہوٚکھ دۄد، تہٕ یہِ ہوٚکھ دۄد ترٛاوٕ بہٕ یتھ منٛز یِم لۄکٹی لۄکٹی 4 چمچہٕ۔ ییٚلہِ تہِ تۄہہِ گرِ آسِوٕ آیس کریٖم بناوٕنۍ، تتھ منٛز گژھِ یہِ دۄدٕ پاوڈر ضروٗر استعمال کرٕنۍ۔ تہٕ ییٚتٮ۪ن ترٛاوٕ بہٕ اتھ یہِ کھوٗپرٕ پاوڈر چمچہٕ اکھ، تہٕ بیٚیہِ ترٛاوٕ بہٕ یتھ کینٛہہ کاجوٗ تہٕ بادام اوٗرۍ، تہٕ بیٚیہِ چھُ مےٚ یہِ سبٕز ٲلہٕ پاوڈر، تہٕ امہِ منٛز ترٛاوٕ بہٕ یتھ اَڑیُک اوٚڑ چمچہٕ، واریاہ کم۔ بہٕ تھاوٕ یتھ پٮ۪ٹھٕ ڈھکنہٕ تہٕ مِکسر گرائنڈر استعمال کٔرِتھ بناوٕ بہٕ یتھ مِہیٖنہٕ پاوڈر۔ تہٕ مِہیٖنہٕ پاوڈر یہِ تیار کٔرِتھ چھِ اَسہِ وۄنۍ آیس کریٖم تیار کرٕنۍ۔ تہٕ بازرٕ أنۍ مےٚ یہِ اَمب اکھ، یہِ چھُ 400 گرام اَلہٕ پَلہٕ یہِ اَمب، تہٕ یہِ تھوٚو مےٚ چھٔلِتھ چھُکِتھ اَصٕل پٲٹھۍ۔ یہِ چھِ صحیح پٲٹھۍ چھَلٕنۍ، تہٕ پٮ۪ٹھٕ شرٛاپٕتۍ سۭتۍ تُلو أسۍ یہِ ٹوٗپۍ یَتھ۔ پٮ۪ٹھٕ ٹاپَس پٮ۪ٹھ چھِ یہِ ٹوٗپۍ تُلٕنۍ، یِتھ کٔنۍ بہٕ چھُس تُلان، تہٕ یہِ تُلو أسۍ یَتھ تھوٚد۔ وارٕ وارٕ تُلو أسۍ یہِ ٹوٗپۍ یَتھ پٮ۪ٹھٕ تھوٚد، تھاوو سایڈَس کُن أسۍ یہِ، تہٕ یَتھ چھِ اَسہِ وۄنۍ یہِ ٲنٛٹ کَڑٕنۍ نٮ۪بَر۔ تہٕ دۄیو اوٚنٛگجو سۭتۍ پھِرَن بہٕ یہِ گول گول، تہٕ یُتھ یہِ ٲنٛٹ پانے نٮ۪بر نیرِ، یِتھ کٔنۍ یہِ درٛاے، وٕچھِو حظ۔ تہٕ یُس یہِ کپ بنیو اَسہِ، تہٕ یہِ بنیو اَسہِ آیس کریٖم مولڈ۔ تھاوو أسۍ سایڈس کُن، یہِ ٹوٗپۍ تہِ تھاوو سایڈس کُن۔ تہٕ یۄس یہِ ٲنٛٹ چھِ، اَتھ زٕلو أسۍ یہِ ماز تہٕ تھاوو أسۍ یَتھ کَولہِ منٛز یہِ جمع کٔرِتھ۔ آنچہِ زٕلو أسۍ یہِ سورُے ماز تہٕ دۄنوَے یہِ ماز تہِ تہٕ یہِ مولڈ تہِ چھُ اَسہِ وۄنۍ تیار۔ تہٕ یَپٲرۍ نیوٗ مےٚ کڑایہِ منٛز یہِ دۄدٕ کپ اَکھ، یہِ چھُ لۄکٹُے دۄدٕ کپ اَکھ، اَلہٕ پَلہٕ آسہِ یہِ 200 ml یہِ دۄد، تہٕ اَتھ منٛز ترٛاوو گۄڈٕنیتھٕے أسۍ یہِ پاوڈر ہن سٲرٕے۔ تہٕ مےٚ نیوٗ بیٚیہِ مِکسی جار، اَتھ منٛز ترٛاوو أسۍ یہِ اَمب یۄس اَسہِ زٕلِتھ ٲس تھٲومٕژ، تہٕ أسۍ بَناوو اَتھ اَمبہِ وۄنۍ پیوٗرے۔ تہٕ پیوٗرے چھِ وۄنۍ سٲنۍ تیار۔ اَسہِ چھِ یہِ سٲرٕے پیوٗرے وۄنۍ ترٛاوٕنۍ ییٚتھۍ کڑایہِ منٛزٕے، تہٕ کڑایہِ منٛزٕے ترٛاوو أسۍ سورُے۔ تہٕ یُس یہِ مِکسی جار چھُ، اَتھ منٛز چھُ تھوڑا سا لٲرِتھ وُنہِ یہِ اَمب، تہٕ اَتھ منٛز ترٛوو مےٚ دۄدٕ قطرٕ اوٚڑ، دِمہوس اَتھٕ سۭتی صحیح پٲٹھۍ چھۄکھ، یُتھ یہِ اَمب تہٕ یہِ دۄد رَلہِ، تہٕ ترٛاوو یہِ تایہِ منٛزٕے۔ تہٕ اَمہِ پَتہٕ رَلاوو أسۍ یہِ لۄکٹہِ چمچہٕ سۭتی۔ تہٕ رَلٲوِتھ زالہٕ بہٕ وۄنۍ گیس، تہٕ یہِ تھوٚو مےٚ گیسَس پٮ۪ٹھ۔ تہٕ کَرُن چھُ اَسہِ وۄنۍ یہِ تیار۔ أسۍ دِمو یَتھ لگاتار کھَلَن کھَلَن، تہٕ یُتھ یَتھ گرٛٮ۪کھ تہِ یی، تہٕ گرٛٮ۪کھ یِنَس سۭتۍ سۭتۍ مۄٹہِ وۄنۍ یہِ۔ یہِ مۄٹراوہون أسۍ پوٗرٕ پٲٹھۍ، یہِ گژھِ نہٕ زیادٕ توٚن روزُن کینٛہہ۔ تہٕ زیادٕ پَتہٕ گژھِ نہٕ یہِ موٚٹ تہِ گژھُن کینٛہہ۔ تہٕ أسۍ کَرو گیس بنٛد تہٕ یہِ کَرہون أسۍ ٹھنٛڈٕ۔ تہٕ سۭتۍ سۭتۍ دِمہوس أسۍ کھَلَن کھَلَن تہِ۔ وٕچھِو حظ، یَتھ کیُتھ رنٛگ تہِ آو۔ تہٕ وۄنۍ لاگو أسۍ آیس کریٖم بَرٕنۍ۔ تہٕ مےٚ نیوٗ یہِ اَمبہِ ہُنٛد مولڈ، یُس اَسہِ گۄڈٕنیتھٕے اوس تیار تھوٚومُت کٔرِتھ، تہٕ اَتھ منٛز ترٛاوٕ بہٕ یہِ سٲرٕے مولڈ ہن۔ تہٕ اَتھ منٛز واتہِ نٮ۪صٕب ہن، تہٕ نٮ۪صٕب ہن تھاوو أسۍ بچٲیِتھ۔ پَتہٕ ہاوو بہٕ تۄہہِ، اَتھ بَناوو أسۍ بیٛاکھ قٕسٕم آیس کریٖم۔ تہٕ یَتھ تھاوٕ بہٕ پٮ۪ٹھٕ وۄنۍ ٹوٗپۍ تہٕ کَرٕہون بنٛد، تہٕ پٮ۪ٹھٕ تھاووس یہِ سِلور فویِل۔ اگر تۄہہِ ٹرانسپیرنٹ فویِل تہِ آسہِ، سُہ تہِ ہیٚکِو یَتھ پٮ۪ٹھٕ تُہۍ تھٲیِتھ۔ تہٕ پٮ۪ٹھٕ تھاووس یہِ ربر بینڈ، کَرٕہون اَمی سۭتۍ یہِ بنٛد۔ یہِ گوٚل چھُ اَتھ بنٛد کَرُن، تہٕ بَرہون أسۍ وۄنۍ یہِ فریزرَس منٛز۔ فریزرَس منٛز تھاوون أسۍ یہِ 6 ٹُو 7 گھنٹہٕ۔ تہٕ یَپٲرۍ یۄس اَسہِ یہِ باقٕے ہن ہُرے، مےٚ چھِ یہِ آیس کریٖم مولڈ، یہِ اوس مےٚ پَرُس اوٚنمُت آن لاین۔ تُہۍ تہِ ہیٚکِو یہِ أنِتھ۔ یہِ چھُ بازرٕ تہِ ڈِپارٹمنٹل سٹورن منٛز یا پروفیشنل سٹورن منٛز کٕنُن آسان۔ یہِ چھُ سِلکانُک یہِ مولڈ۔ تہٕ یُس تۄہہِ تہِ کانٛہہ تہِ مولڈ آسِوٕ گرِ، تُہۍ ہیٚکِو سُہ استعمال کٔرِتھ۔ یا اگر تۄہہِ لۄکٕٹ کَوٕلۍ چھو، تُہۍ ہیٚکِو تَتھ منٛز تہِ یہِ بٔرِتھ، تَتھ منٛز تہِ یہِ آیس کریٖم بَنٲیِتھ۔ تہٕ یِم واژٕ یَتھ منٛز زٕ۔ تہٕ یِم چھِ مےٚ آیس کریٖم لورِ، یِم بَرِ مےٚ اَتھ اوٗرۍ۔ اَتھ چھِ آسان سایڈَس یہِ گیپ ہِش، أتھۍ منٛز ترٛایہِ مےٚ یِم آیس کریٖم لورِ یَتھ منٛز بٔرِتھ۔ کَرو أسۍ پٮ۪ٹھٕ یہِ وۄنۍ سیٹ تہٕ پٮ۪ٹھٕ تھاوو أسۍ یہِ بنٛد کٔرِتھ سِلور فویلہٕ سۭتۍ۔ یِم چھِ سِلور فویِل شیٖٹ تہٕ اَمے سۭتۍ کَرو أسۍ یہِ پیک۔ اَمہِ پیک کرنہٕ سۭتۍ چھِنہٕ پَتہٕ پٮ۪ٹھٕ تِم آبہٕ پھیٚرۍ کھسان اَتھ کینٛہہ، یا یِمَن زَن أسۍ کرٛسٹَلٕز چھِ وَنان۔ یہِ مولڈ تہِ تھوٚو مےٚ فریزرَس منٛز تہٕ پرٛارو أسۍ 6 ٹُو 7 گھنٹہٕ۔ 6 ٹُو 7 گھنٹَن چھُ تھاوُن یہِ أتھۍ فریزرَس منٛز تہٕ 6 ٹُو 7 گھنٹہٕ گٔژھِتھ تُلو أسۍ یہِ پٮ۪ٹھٕ تھوٚد۔ وٕچھِو حظ، سانہِ آیس کریٖم چھےٚ وۄنۍ تیار۔ تہٕ یِم آیس کریٖم کَڑہوکھ أسۍ ییٚمہِ منٛز وۄنۍ نٮ۪بر، یِم چھِ پانَے نیران، تِکیٛازِ یہِ چھُ سِلکانُک۔ تہٕ لگو أسۍ وۄنۍ یہِ کھیٚنۍ تہٕ وٕچھو أسۍ کیُتھ چھُ مَزٕ، واریاہ زبردست۔ بہٕ حظ چھُس سۄ پِستا کُلفی یا باقٕے آیس کرٛیٖم کھٮ۪وان، تَمہِ کھۄتہٕ زیادٕ اَصٕل آیس کرٛیٖم چھِ یِم۔ اگر تۄہہِ زیادٕ نفرَن چھُ ضوٚرَتھ، تُہۍ ہیٚکِو زیادٕ آیس کرٛیٖم کانٹِٹی نِتھ۔ تہٕ یَپٲرۍ چھِ سٲنۍ یہِ اَمب تہِ تیار، یہِ زُلہون أسۍ ییٚمہِ پیٖلرٕ سۭتۍ، تُلوس پٮ۪ٹھٕ یہِ دٮ۪ل۔ تہٕ وٕچھِو حظ، کہِ صاف گٔے وۄنۍ۔ تہٕ یہِ چھُ باسان برابر اَمب، مگر أنٛدرٕ چھِ اَتھ آیس کرٛیٖم۔ پٮ۪ٹھٕ تُلہوس یہِ ٹوٗپۍ تہِ تھوٚد تہٕ لاگو أسۍ وۄنۍ یَتھ یِتھ کٔنۍ کاشہِ کرنہِ۔ وٕچھِو، چاپٕتۍ سۭتی کرو أسۍ یَتھ گول گول ژَکل تہٕ مُٹھۍ مُٹھۍ تہٕ ہاوو بہٕ تۄہہِ اَتھ سۭتۍ، وٕچھِو حظ، پھٕٹرٲیِتھ تہِ یہِ کیُتھ سخت چھُ بنیومُت۔ تہٕ وٕچھنہٕ تَلَے چھُ باسان یہِ خوٗبصوٗرت تہِ تہٕ بیٚیہِ آسہِ اَتھ واریاہ مَزٕ تہِ۔ تہٕ کینٛہہ ترٛوو مےٚ یَتھ کَولہِ منٛز، پٮ۪ٹھٕ ترٛوومَس یہِ بادام چوٗرٕ تہٕ بیٚیہِ ٲسۍ مےٚ یِم چاکو چِپٕس کینٛہہ، اَمے سۭتۍ سجاوہون تہٕ کھٮ۪مہون أسۍ یہِ پھٹافٹ جلدی جلدی تہٕ واریاہ مَزٕ یی اِنشاء اللہ۔ وۄمید چھِ زِ تۄہہِ تہِ آسنو یِم آیس کرٛیٖم قٕسمہٕ أزچہِ پَسنٛد آمژٕ، تُہۍ تہِ بَنٲیزیو تہٕ بیٚیہِ ٲسۍزیو وَنان اَسہِ کیٛاہ چھو باسان تۄہہِ یِم سانہِ ریسِپیٖز۔ اِنشاء اللہ سَمکھو أسۍ بیٚیہِ جلدی، تُہۍ تھٲیزیو پَنُن خیال، بِہِو رۄبَس حوالہٕ۔